تمامن سۭتۍ چھِ رِکویسٹ ویڈیو کٔرِنۍ یوٗتاہ شیر تاکہِ یُس یہِ نفر چھُ فراڈ نفر یُس یِمن گرٕ چھُ گوٚمُت یہِ گوٚژھ کینٛژن گنٹن منٛز اسہِ نوٚن نیرُن اگر تۄہہِ پتہ چھو اگر تۄہہِ کانٛہہ یہِ پرزناوان چھُون تہٕ تُہۍ لیکھِو کمنٹن منٛز یہِ نفر چھُ کُس تِکیازِ یُس یِمن غریٖبن بِچارٮ۪ن مطلب یِمن ٲسۍ رۄپیس 10,000 گٔیے جمع 20,000 گٔیے جمع سُہ آوُکھ دوٚپنکھ تِم دِیو تُہۍ یوٗرۍ کے واے سی کِس ناوس پٮ۪ٹھ آو سُہ یور تہٕ بہٕ آوُس تَمے دفتر پٮ۪ٹھ آوُس بہٕ تہٕ تُہۍ دِیو مےٚ 10,000 أسۍ دِمو تۄہہِ 100,000 رۄپیہِ سُہ حظ آو یور دوٚپُن حظ یہِ ہسا یہِ عمر صٲب اور مُصدیٖق بشیٖر تہٕ بہٕ حظ سوٗزُس تِموٕے ژٕ دِ حظ رۄپیس 10,000 تہٕ بہٕ حظ دِمہٕ تۄہہِ 1,10,000 رۄپیہِ اَمہِ پَتہٕ چھِ تِم نفرن أنمٕژ وِڈراوَل سِلِپ اورے یَتھ زَن یِہُنٛد اکاونٹ نمبر تہِ مینشن اوس ایماوُنٛٹ تہِ چھُنَس پانہٕ لیوٗکھمُت خٲلی چھِنہٕ یِم دَسخت تہٕ اوٚنٛگُٹھ کَرنٲومٕتۍ تَتھ اَمہِ پَتہٕ چھِ بینٛکَس پٮ۪ٹھ گوٚمُت رٔٹمٕتۍ چھِنہٕ پونٛسہٕ چٔنٛدِ چھِنہٕ یہِ فوٹو سٹیٹ کَرنومُت سی سی ٹی وی فوٹو چھِ مےٚ اَٹیچ تھٲومٕژ تُہۍ وٕچھِو کہِ کَمہِ آیہِ چھِ پَتہٕ چٔنٛدۍ ہیٚتھ تٔمِس پَکان یہِ ویٖڈیو کِلِپ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر زیادٕ کھۄتہٕ زیادٕ لُکَن تانۍ واتنٲو یہِ ویٖڈیو تاکہِ یہِ نفر گژھِ جلدی آیڈٮ۪نٹِفاے گژھُن مَلٹِپٕل جایَن اَنہِ اَسہِ سی سی ٹی وی فوٹیج پوٗرٕ دۄہ لوٚگ اَسہِ سی سی ٹی وی فوٹیج کۄلیکٹ کَرنَس اور پنٛنہِ طرفہٕ کوٚر اَسہِ یِمَن مَدَد تہِ مگر تُہۍ وٕچھِو کہِ یہِ کوٗتاہ ذٔریعہٕ اِنسان چھُ سٲنِس نَوَس پٮ۪ٹھ چھِ یِم وٕنکیٚنَس پونٛسہٕ لُٹٲومٕتۍ یِمَن اور یِم زَن اَسہِ یِہِنٛدِ خٲطرٕ جمع کَرے وٕچھُن سِکریٖنَس پٮ۪ٹھ یہِ کَمہِ آیہِ چھِ نفرا بوٗٹھا ووٗٹھا لٲگِتھ مطلب أمۍ کٔمِس کۄس پٕلانِنٛگ چھِ کٔرمٕژ أمِس چھِ فیک کاکَد تُلمٕتۍ ڈاکمینٹٕس تُلمٕتۍ یِم زَن ییٚتٮ۪ن ووٚنُن ہے بہٕ سوٗزُس ٹیٖم کے واے سی یَن رِکویسٹ چھِ یہِ کہِ تُہۍ چھُو وٕچھان مطلب آز کوٚر أمۍ یِمَن سۭتۍ برونٛٹھ کُن گژھِ نہٕ یُتھ حادثہٕ گژھُن کینٛہہ اگر وٕنکیٚن تُہۍ یہِ شِیر کٔرِو ویٖڈیو یہِ نفر نیرِ نوٚن تہٕ تاکہِ دُبارٕ روزِ مطلب یہِ ہیٚچھِتھ یہِ گژھِ نہٕ دُبارٕ کَرُن یُتھ فراڈ کِہیٖنۍ تہِ